پتہٕ ییٚلہِ أسۍ پرٛژھو قرآنہِ کریٖمَس کُنہِ وقت روٗد نٮ۪مازِ ہُنٛد, اس لیے ہٮ۪کہٕ نہٕ بہٕ پَنٕنِس موضوٗعس, یہِ چھُ واریاہ ترین موضوٗع, مگر اِختِصار سان کَرٕ بہٕ وۄنۍ قرآنہِ کریٖم کہِ آیاتہِ بدلہٕ اَکھ حدیٖث مُبارکات بیان, ییٚمہِ سۭتۍ تُہۍ یہِ اعتقاد روزِ برابر کہِ سٲنۍ احوال چھا نبیل اولادن برونٛہہ کُن کُنی, شادی چھا یہِ پَس, پَس چھا, مگر دٔلیٖل چھَنہٕ اَسہِ نِش آسان کینٛہہ, ما چھِ آسان یِم تہِ وَنان پوٚژھ, یِم تہِ وَنان قرآن, یِم تہِ وَنان حدیٖث, ارے بھاے مےٚ دِیو آپ کو بتاتا قرآنَس کیٛاہ چھِ یِم حدیٖثَس کیٛاہ چھِ یِم کَران, مگر مقصد چھُنہٕ کینٛہہ, تہٕ فرصت سان کَرٕ بہٕ تُہُنٛد یہِ بیان, تہٕ مگر بہٕ کَرٕ بیان اَکھ حدیٖث مُبارکہ حضرتِ بکر بن عبداللہ سٲری ؤنِو بیان کَران, یہِ حدیٖث چھُس بہٕ نِوان ناصر الدین البانی سٕنٛز کِتاب اَکھ, یِم نہٕ مانان چھِ محدِث جلیل ہِنٛز, یِم تخریٖج کَران حادِث صحیحن ہِنٛز, تِہِنٛز کِتاب چھِ سِلسِلے احادیٖث صحیح شیٚن جِلدَن اَندَر, یِم تِمو احادیٖث صحیح کٔرمٕتۍ چھِ مُنتخب, یِم مانان چھِ نہ سا یِم چھِ اتھیٚنٹِک, اَسہِ چھُ یِمَن پٮ۪ٹھ پوٗرٕ اعتماد, یِمو تِمو چھُ اَتھ پٮ۪ٹھ بحث کٔرمٕتۍ, چرخ کٔرمٕتۍ, یہِ سَند چھا صحیح کِنہٕ نہ, یہِ رٲوی چھا سِکہ کِنہٕ نہ, یہِ رٲوی چھا مُکمل کِنہٕ نہ, اَتھ اَندَر ما چھُ کُنہِ چیٖز ضعف, یہِ حدیٖث مُبارکہ چھُ اِمامِ ناصرالدین البانی, یِہُنٛد یہِ ہسا یِہُنٛد اِمام, یِہُنٛد محدِث جلیل, یِمو چھُ اَتھ جرح کٔرمٕتۍ, یِمو چھُ یہِ سِکہ قرار دیُتمُت, صحیح قرار دیُتمُت, حدیٖث مُبارکہ فرماوان بکر بن عبداللہ مُزنی سٲری ؤنِو رحمت, یَس چھُ بیان کرما کران فرمو رسول رحمت حیاتی خیر الکم, میٲنۍ حیٲتی چھِ تُہنٛدِ خٲطرٕ خٲر, میون ییٚمہِ دُنیا منٛز نیرُن یہِ تہِ چھُ تُہنٛدِ خٲطرٕ, اللہ سانہِ چھُ فرمان یا رسول اللہ, تہِ کیاہ گوٚو, تہِ گوٚو یہِ فرموک حیات, میٲنۍ حیات آسُن دُنیاہس اندر, بہٕ چھُس تۄہہِ قرآن وَنان, حدیٖث وَنان, تُہُنٛد کلام بوزان, تُہنٛدٮ۪ن نارس یہِ ہسا تُہنٛدٮ۪ن مُشکِلاتن سہل تہٕ آسان کران, نبی رحمتن ہُنٛد یَتھ دُنیاہس اندر آسُن چھُ رحمتٕے رحمت, مگر یہِ دور لوٚگ کَمو, بظٲہِر حیٲتی ہُنٛد دور کَم لوٚگ, لوٚگ نہ صحاب صٲب, یِمنٕے چھِ فرماوان نبی اولاد صلی اللہ علیہ وسلم, فرماوو حیاتی خیر لکُن, میون یَتھ دُنیاہَس اندر آسُن چھُ تُہنٛدِ خٲطرٕ خٲرٕے, کیازِ یِم ٲسۍ کُفرَس اندر, شِرکَس اندر, بِدتَس اندر, پریشٲنین اندر, لاچار ٲسۍ, مُسکیٖن ٲسۍ, پَتھر ٲسۍ تِمٕتۍ, خۄدا اوسُکھ نہٕ پَتہ, دیٖن اوسُکھ نہٕ پَتہ, یہِ سورُے کوٚرنَکھ عطا جِنابِ محمد صلی اللہ علیہ وسلم, فرمونَکھ حیاتی خیر لکُم, میٲنۍ حیات چھِ تُہنٛدِ خٲطرٕ رحمت, مماتی خیر لکُم, مگر میون ییٚمہِ دُنیا اندرٕ, میون یہِ مرنہٕ پَتہٕ میون عالمَس پیٖس عالمَس اندر روزُن تہِ چھُ تُہنٛدِ خٲطرٕ خٲر, صحاب صٲب صحاب صٲبن تٔر نہٕ یہِ کَتھ فِکرِ, تۄہہِ تہِ تَرِو نہٕ یہِ کَتھ فِکرِ کینٛہہ, صحاب صٲبو کوٚرُکھ اِشکار, صحاب صٲبو کوٚر اِشکار, عرض کوٚرُکھ یا رسول اللہ دُنیاہَس اندر ٲسوٕ تُہۍ سانہِ خٲطرٕ خٲرٕے خٲر, مگر ییٚمہِ دُنیا اندر نیٖرِو سُہ روزِ نہٕ نظیٖم, اَسہِ نہ حظ چھُنہٕ یہِ چھُنہٕ سانہِ خٲطرٕ خٲر, خٲر گٔیے ییٚلہِ تُہۍ اَسہِ اَبدن اَبد پوٗشِو ییٚتہِ دُنیاہَس اندر بظٲہِر, فرموکھ ہے صحابو, میانہِ دُنیا منٛز میٲنۍ مَمٲتی, میانہِ دُنیا منٛز میون نیرُن, یہِ تہِ چھُ تُہنٛدِ خٲطرٕ خٲر, یِتھ کٔنۍ ییٚلہِ تُہۍ اعمال ٲسِو کران, یِم سٲری اعمال آسن میٲنِس دربارس اندر یِوان کرنہٕ, یِم سٲری اعمال آسن یِوان کرنہٕ میٲنِس دربارس اندر, اللہ وُنہِ تہِ چھُنہٕ یہِ تعجُبٕچ کَتھ, فرموکھ اگر شوق چھا گۄڈٕ بوزنَس, تیٚلہِ کٔرِو تلقیٖن, نبی اِمام یہِ کُس چھُ حدیٖث لیکھان, اِمامِ ناصرالدین البانی رحمتہ اللہ, تِم چھِ درٛامٕتۍ یِم دُنیا, محقق اوس, محدِث اوس, جلیل القدر, مےٚ اوٚن کو مانتا ہوں, سلیوٗٹ کرتا ہوں, فرماوان یِہوے اِمامِ ناصرالدین البانی بکر بن عبداللہ رضی اللہ تعالیٰ عنہ روایت کران, فرمایو فرموکھ حیاتی خیر الکُم و مماتی خیر الکُم, اور کیٛازِ چھِ میٲنۍ مماتی خیر تُہنٛدِ خٲطرٕ, صحابو ییٚلہِ بہٕ آز دُنیا نیرو, تُہنٛدۍ تمام اعمال آسن میٲنِس دربارس اندر سپدان, کَتہِ آسن سپدان پیش, تِہُنٛد دربار کَتہِ چھُ, اللہ سورٕ ؤنِو مدیٖنے گُمبدِ خضرا چھا روضے انور, یہِ چھُ نبی اولاقن ہُنٛد, یہِ چھُ نبی اولاقن ہُنٛد دربار, اجلاس محمدی, کایناتُک سیپریٹ سیپریٹ کایناتُک بٔدۍ ہِش سیپریٹ, ییٚتہِ پٮ۪ٹھ تمام کایناتَس فٲصلہٕ چھِ سَپدان, عرش یِم فٲصلہٕ وَسان چھِ تِم سٲری فٲصلہٕ چھِ سَپدان,
در دربار جناب محمد اور رسول اللہ صلی اللہ علیہ وسلم فرمو کہ تمام تو نام اعمال از عرب تا عجم از عجم تا انتہا کائنات استان صحابہ تو انت کائنات استان یم دین دین تمام نام اعمال کی فضل پھیل اسن واتان متا ان تمام نام اعمال اسن واتان متا دہل یا رسول اللہ صلی اللہ علیہ وسلم فلین کو یہ کین سوا فلین کی نماز گزار فلین کی تہجد گزار فلین کی ذکر اذکار کر فلین کی صالح فلین کی فلین حق فلین اس جنائی کر فلین اس مت کردار یہ سوری سانے نام اعمال اس فائل ام دفتر کو تاس نگا سان گڑ اللہ تو چھو ہے دکا تو چھو خسے یوں تھری ونی کو تاس نگا سان در اجلاس جناب محمد رسول اللہ صلی اللہ علیہ وسلم اور مصطفی صلی اللہ علیہ اللہ دین چشم قربان شفقت فرمان بیل تو یوں آسی نام اعمال چھان آسی پران آس اگر یم رت آس مرم اگر یم رت آس ہائے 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 چلا میانے تاچے عزیز میانے ملت کی جوان تمہیں دوپن آرامداری ہو کی کشمیر دوپن رندو ہندر ہلے مت مشرائی تو آسنن دوزکاس تمام روزکاس اللہ یونا شام سن کسا ہے شرمندگی فرمون آقا و مولا یلی تو نام اعمال ممبرون کنی آسن ایمان اجا اس فیل ایمان ای فیل آسا چو فلینی غلام احمد فلینی غلام احمد فلینی عیب صرف فلینی غلام غلام نبی بینی فلینی امسوس فیل چی اجا اس میں کھولا اجا اس نے کیوں نام اعمال دفتر یہاں سے وچ قائم کران نماز پران توجود پران ذکر و اذکار کران سوم صلاة تھوان ایت روز دیری کرن قدر یا رسول اللہ اجا اس سوری لیکن رسول رحمت فرماوان اجا اس بگسن مسلوب نماز پران تھی روز تھوان تھی زکات دان تھی مشید نیران تھی مشید لول بران تھی حق کھان تھی پہ ظلم کر تھی بد کردری کران رسول رحمت صلی اللہ علیہ وسلم یل بہ یم وچان آسو یل بہ یم وچان آسو مربا کیا آسو وچان تہذ فائل تہد آما تہد کردار تہد یہ سوری کیم عمل یل بہ وچان آسو ہم نیکن عمل پہ آسو بہ گان بد عمل پہ کیا گھر مگر فرماوان آقا و مولا رحمت للعالمین شفیع المذنبین شفیع المذنبین فرماوان کائنات کھائے وچ مسلمانا کس شفیع کو رفیق پیغمبر کرنے رب بناتا مگر قسم بخدا اسنا چھن قدری ترمز فکری ترمز یہ عظمت یہ شان یہ بلندی یہ مرتب یہ عرفان کیا فرمان اگر رضا ملا سے باسے گسان خوش باسے گسان خوش اگر بد ملا سے یچ ملا سے باسے کران دعائی مغفرت چلی سبحان اللہ سبحان اللہ یا رسول اللہ چار گئے رسول اللہ چٹالا چار گئے دستگیر نہ کرو وائے مار گئے پتہ چون تم عمل کس پتہ آس خوش گھان پتہ آس دعائ مغفرت کر رب سندس دربارس اندر ویس نبیس کیا ون تمہیں آواز ہی دن سانن اعمالن حصس حالات
دپیو اس تم زمینس ونان پنن حالات پنن حال سن برو کن ترا اس سان حال پہ نظر ہی نہ اس کر نار گزار اس کر پرد کوش اس کر امداد سان یہ مشکلات کیا اس تک نہیں گیس کے حال یہ سان حالن ہن پتہ چھس مسئلہ چھو یہ تم شاہ سان حالن ہن پتہ لگان کہ نہ یہ تھری سے ثابت کہ تم شاہ سان حال ایان دے میں ایان بیان جس سے حال کیا اس تک گیس کر آمین تھینکس ڈاکٹر اگر ان کوٹ ریچ ویس پانی آمال سودا پر پاس تھوین برابر اور اتقا تھون برابر اور یقین تھون برابر سون سون نبی چھو سانی خاطر بایس بایس شفقت بایس بایس شفیل مسلم یعنی تین خور سچو سانی مرحان بران مغفرت تین خور سچو سانی سنارز بران گزار تین دعا سچو سانی حالت پر گسان گزار کیا ٹھیک اللہ اگر اسی اعتقاد کہو دل چھو اعتقاد علماء اہل سنت والجماعت اگر اس یہ اعتقاد تھا علی عز باللہ سون نبی ماشی سانی دائی خطر محاد یا مجبور دل چھوئی یہ صحیح عقیدت اللہ منچ کے ڈرٹ اس پڑھا درود شریف اس پڑھا قرآن کریم اس پڑھا آیات البینات اس پڑھا آرائے شریف اگر صبح آسو پاران تن پانند اخت تلان تھو پتا سو رب از دبان پروردگار عالمین سکور تھنسی شفیق رفیق پیغمبر عطا می کی سپو اگر چاند دربار قبول گو یہ بات نہ تو تیلی دور یہ بات نہ تو تیلی حدیث یہ بات نہ تو تیلی تو میں نے طرف تر دروازہ ہی نہیں جب میں نے کھول دیتا ہے کہ سان شفقت ایک دروازہ اس محتاج تم چھ محتاج ہے عالم چھ محتاج تم چھ محتاج ہے اس لیے یہ لیس کی تین خطر پران اس کیا سوالن پروردگار سیدی پروردگار یوں قبول تیل کو تو واتنا وا کی مگر کت کے چھس بو تو سوزا چھس بو تو سوزا تو سوزا چھس بو بدی سوزا دیو ائی می کی برکت می اس حالس پر تی بنی ہا ا یہ ہمارا عقیدہ یہ بس مون عقیدہ یہ اس تو مون تی کا نہ تا کر کان دے بس اسا چھو رسول خدا صلی اللہ علیہ وسلم تمن تو سوزا تو ائی ما نوز اللہ من ذالک یہ بات نہیں ہے یہ بات غلط ہے چھو حدیث تو قرآن سے ثابت کیا اس تین محتاج اس تین خیر برکت ایک محتاج ان چھو محتاج تمن چھ پان سوزا خدا عز و جل ان اللہ و ملائکته یصلون علی النبی خدایت تو ہیں سارے ملائکہ شاسن درود سوزان رحمت سوزان آج ابتداء تاریخ کا یعنی پر کائنات بنے یعنی پر خدا چھو تن پر چھو درود سوزان رحمت سوزان دل سوزان برزاد جناب محمد علی صلی اللہ علیہ وسلم تمن کیا چھو ہیں سبین سو یس خدا یا اسپانی نات کھان درود کھان البتہ گچھ آش یہ اعتقاد آسن سائن گناہن شفاعت چھاڑ پنن گناہن مغفرت چھاڑ شفیع رسول رحمت صلی اللہ علیہ وسلم یلی اس کو اس پانیس عزیز اسی تعلقات چھا سان بڑھ رہا تعلقات چھا سان بڑھ رہا مثال کی طور پر اگر کوش آئیس بھی دنی کس بلیم نمیش تشبیح کی بلا تشبیح دیو کوش آئیس بھی کوش ایم ایلی اسی کنیش سب اسی بلا اسی گوانوی رس سب اسی دیس کوش بھی کیا کم کون شی کرا کم ایش سوزا مویزی بھی اک بھی کوش بھی کیا چھا دائل ہے نا ہا وین اس کی زمان رو شکوڑی رشوی رشو چلان چاپوی مگر بدیم بلا تشبیح اگر گل تو سوزا کوئی جائے کوئی نشا اس کیا کر اب ساسو ڈائلنگ سوزا تو تم سے توٹ پیٹ ہنا سوزا سٹنگ پیٹ ہنا سوزا کنے سا سوزا کے ساتھ کے بادام سے ہنا سوزا کے ساتھ ایم سو چوز باسان نہ ہونے سے چوز بول شفقت جی شفقت کا پائے گا نبی نے اللہ کو فرمایا جس کس نشا اس کے ساتھ پتہ جو کہ ڈر لے گا کیا ہے ایم سو چھو پانا رہے محبت ایم سو چھو محبت پانا رہے بڑھا فرمو کہ یہ ڈر ایم سو چھو پانا رہے محبت بڑھا تعلقات مستحکم گچان استوار گچان مستحکم یوان تعلقات اندر اتھے گئی شروع بھی کائنات اش تھومت حکم اس یہ درود چھو یہ اس پر آتا دو سوزان یا کیا چاہے سو سواب سوزان داری کو توفر تاکہ تحقیق سوزی دربائی رسال دس اندر بارکشن سلم نبی سلم نے محتاج سانے دعائی مدبر قوت نوزگی اللہ رضائی لیکن نشاہ علیہ اکرام میں محتاج تبکرن عالم شفاعت سانے چند کہتے تو بہرحال بکر اکنا سی اقتصاد سانے یارز کہ انشاءاللہ سانے مشید رندر گیسی تاروزی قیامہ کیوں ہے آواز انشاءاللہ
سون اعتقاد گژھنا روزی تا اسی تعلیم حیات روزی ہوئی گژھنا روزی ان شاء اللہ قصور سان جوان گژھ تعلیم حیات روزی ہوئی امی اعتقاد خود چھس بنا چیز تہ گزارش سپدان تہ خوش گزار سپدان کہ یت مسجد شریفس کر ہو توسیع کر ہو تعمیر یہ بنا ہو تاکہ اتنا شا عظمت مصطفیٰ یوا صلی اللہ علیہ وسلم شاہ کران بیان کس کا شاہ کران بیان اب کم کم عاشق سوز یور نبی پنن عظمت بیان کرنے خطر اتنا سے عظمت مصطفیٰ بیان کران صحیح عقید ترویج آشا ان خطر چھوٹی سری میں ڈوٹ وہ سوتے عرض کران وہ گوش گزار سبدان سری دیو پنن دست تاون دیوا انشاءاللہ یہ سوز دست تاون دن خطر تیار سوتے پنن است تھو انشاءاللہ یہ مسجد شریف کرونا تل تعمیر انشاءاللہ سری منیو انشاءاللہ کرونا تعمیر انشاءاللہ انی نانے تا جا تل تھو تجو حال شو روز دے یعنی اسی عید ماضون پانچن ہاتھن کوکڑن دون ہاتھن ثوٹن شن ہاتھن نبی برحق گھس امہ سب گھسن ان نبی سن عظمت بیان کر تین نبی برحق سری برحکار بہت گناہگار باپ گناہگار تہ گناہگار برکن آمت اور مگر حکم چھ مگر یس یہ آش امید چھ نبی اللہ کو فرمو نبی اللہ کو فرمو اسکی حبیب اللہ بلا کان فاشکا فرمو اگر اگر اخاسی سکھی آس باسی سخاوت اس کران در در راہ حضرت اللہ در راہ حضرت نبی الاولا یہ سخاوت اس کران بل اسی پن دیار اسی اسی حساب کران مساجد خدر دار العلوم خدر یتیم خدر ما اسی باقی باقی مصرفیاتن پر اس خرچ کران پر ان دیار پر ان دولت پر آمدنی پر ان پونس پر ان روپی فرمو اگر سو فاسق تا اس اگر سو گناہگار تا اس اگر سو نابکار تا اس اگر سو بد کردار تا اس اسکی حبیب اللہ مگر یہ چھاس خدایس نور خوش اس خدایس کو سخی پروا سخی انشاءاللہ اللہ چھ سخاوت کرنی ہے مسجد شریف کو سیدی کروا سکا انشاءاللہ کم از کم میں اس پرت کن جوان اس پجاس خیال تھوں اگر نہیں کی تو دماغ بد مسجد شریف اللہ رب یہ ہاں ٹھیک رب یہ ہاتھ رب یہ ذات انشاءاللہ یہ مسجد شریف کرون تو امین سری چھنے تعمیر کرنا انشاءاللہ یہ تعمیر کرنا تم تراون سری اتھ چاسی پر اتھ چندس مز بلا تاخیر یہ مسجد شریف خود چند کرن جمع تمہن گھس ٹوٹن پیار کے ساری کرن پنن پنن چند کر اس اتھ اور مسجد شریف خود کرن تیاری بپٹ درو شریف اس کالس ام پتھا بنے واجی کاسی نمازی تیاری